کشمیر میں بہت زیادہ بے روزگاری ہے، کیا اس بات سے آپ سہمت ہیں؟ بہت سارے لوگوں کا یہ دعویٰ ہے کہ کشمیر میں بے روزگاری ہے۔ السلام علیکم ورحمۃ اللہ، میں ہوں آپ کا میمکری آرٹسٹ آصف حوزہ۔ آج میں بات کروں گا کہ کشمیر میں بے روزگاری کو لے کر کے آپ کا کیا ویو پوائنٹ ہے اور اکنامکس کا کیا ویو پوائنٹ ہے۔ As economics student, I would like to tell you what is unemployment and who is said to be unemployed. کس کو ہم بے روزگار کہتے ہیں اور اکنامکس سبجیکٹ جو ہے وہ کس کو ان ایمپلائڈ کہتا ہے، کیونکہ ہمارے کہنے میں اور سبجیکٹ میٹر جو اس کا ماسٹر مائنڈ ہے اکنامکس، وہ اس بارے میں کیا کہتا ہے، کس کو وہ بے روزگار کہتا ہے۔ ٹھیک ہے، أسۍ چھِ جنرلی ونان بے روزگار کہ اَسہِ نِش چھُنہٕ گورنمنٹ جاب کینٛہہ، اَسہِ چھُنہٕ بَجہِ بَجہِ بزنس کینٛہہ، اَسہِ چھُنہٕ سیٹلڈ لائف کینٛہہ، that is called بے روزگاری۔ مگر بے روزگاری کا مطلب یہ نہیں کہ جو آپ سمجھ رہے ہو۔ چلیے، ایز اکنامکس اسٹوڈنٹ میں آپ کو یہ بتاؤں گا کہ بے روزگار کون ہے۔ کیا سچ میں کشمیر میں اتنی بے روزگاری ہے جتنا ہم سمجھ چکے ہیں یا جتنا ہم سمجھ رہے ہیں یا جتنا ہم نے اس کو سر پہ چڑھا رکھا ہے؟ ٹھیک ہے، تو بے روزگاری کا دعویٰ ہم زیادہ کرتے ہیں، حالانکہ بے روزگاری اتنی نہیں ہے جتنا ہم اس کو بڑھا چڑھا کے بولتے ہیں یا اس کو سر پہ بٹھا کے رکھے ہیں ہم نے۔ ٹھیک ہے، تو اکنامکس یُس امیُک ماسٹر سبجیکٹ چھُ، سُہ کیٛاہ چھُ وَنان بے روزگاری مطلب، یا سُہ کیٛاہ چھُ وَنان بے روزگار کُس شخص گوٚو؟ اکنامکس چھُ وَنان بے روزگار گوٚو سُہ شخص ییٚمِس شخصس صلاحیت آسہِ کٲم کرنٕچ، یُس نفر کٲم کرنہٕ خٲطرٕ تیار آسہِ، یُس نفر کٲم کرنہٕ خٲطرٕ تیار آسہِ اور بیٚیہِ کٲم کرُن لایق آسہِ، مگر کٲم آسٮ۪س نہٕ ایویلیبل کینٛہہ، تَس چھِ وَنان اکنامکس، یہِ گوٚو بے روزگار۔ ٹھیٖک چھِ حظ؟ امیُک وائس ورسا چھُ کہ بے روزگار کُس شخص گوٚو نہٕ کینٛہہ۔ تو اس ڈیفینیشن کے حساب سے آپ نے سن لیا کہ بے روزگار کُس شخص گوٚو۔ بے روزگار گوٚو سُے شخص یُس کٲم کرنہٕ خٲطرٕ تیار آسہِ، کٲم کرُن لایق آسہِ، مگر کٲم آسٮ۪س نہٕ ایویلیبل کِہیٖنۍ تہِ نہٕ۔ اگر انگلش پٲٹھۍ وَنو، a person is said to be unemployed، یَتھ وَنان چھِ أسۍ بے روزگار۔ اکنامکس ٹرم کران ڈِفاین یِہوٚے کہ is said to be unemployed if he is willing to work and able to work but could not find a work. ییٚتہِ چھُنہٕ گورنمنٹ جابُک ذِکِر کِہیٖنۍ، ییٚتہِ چھُنہٕ بزنسُک ذِکِر کِہیٖنۍ، بلکہِ اکنامکس ٹرم کران ڈِفاین جاب، ورک، یُس سُہ ڈیلی ایکٹیویٹی چھُ کران پننہِ لایفہِ منٛز، کانٛہہ تہِ اکنامک ایکٹیویٹی یُس رِلیٹڈ آسہِ کنزمپشن سۭتۍ، انکم ڈسٹربیوشن سۭتۍ، ٹھیٖک چھِ حظ، پروڈکشن سۭتۍ، تَتھ چھِ وَنان economic, and all these economic activities are related to work. وۄنۍ چھُکھ ژٕ دعویٰ کران ییٚتہِ حظ چھِ بے روزگٲری، بِلکُل بے روزگٲری چھِ، مگر تَتھ حدس تام چھِ بے روزگٲری یَتھ حدس تام شوٗبہِ۔ تیوٗتاہ تہِ چھِنہٕ بے روزگٲری ییٚتہِ کینٛہہ کہِ یوٗتاہ ژٕ سمجھان چھُکھ، ٹھیٖک چھِ حظ؟ کِتھ پٲٹھۍ چھِ ییٚتہِ بے روزگٲری؟ یِتھ پٲٹھۍ اوترٕ کرٛس گیل آو، تٔمۍ نی ٹھٔکِتھ کٔشیٖر، ٹھیٖک چھِ حظ؟ کرٛس گیل نہٕ کینٛہہ، بلکہِ یِم تہِ انٹرنیشنل پلیئرز آے، تِم کِتھ پٲٹھۍ آے؟ اگر تِمن یہِ الیگل اوس، تِم کِتھ پٲٹھۍ کٔرِو اَتھ منٛز پارٹِسِپیٹ؟ مطلب، انہوں نے بھی کشمیر کے لوگوں کو ٹھگا ہے، ٹھیٖک چھِ؟ وۄنۍ کَتھ چھِ کَران؟ اب میرا یہ دعویٰ ہے کہ جموں کشمیر میں اتنی بے روزگاری نہیں ہے جتنی بے روزگاری ہم نے سر پہ چڑھا رکھی ہے۔ وہ کیوں؟ وہ اس لیے کہ ییٚلہِ کامہِ سیزن چھُ آسان، سون کٲشُر نوجوان چھُ کران کٲم، یہِ چھُ گرِ بیٚہوان، یہِ چھُ دۄہس فینس تل بیٚہوان، زنٛگہٕ شیٖرِتھ، ٹھیٖک چھِ حظ؟ پتہٕ چھُ فری فایر گِنٛدان، پب جی گِنٛدان، ڈرٛیٖم الیون گِنٛدان، یہِ چھُ وٕچھان شارٹ کٹ طریٖقہٕ حظ، یہِ چھُ شارٹ کٹ خواب وٕچھان حظ، یا چھُ آسان یہِ ڈرگن منٛز مُبتلا اور یہِ چھُنہٕ کامہِ کارس کُن ظۄن دِوان کِہیٖنۍ حظ۔ تہٕ وجہ یہ ہے کہ ہم بے روزگار اس لیے بن رہے ہیں۔ اصل ڈیفینیشن یُس اکنامکس میں تۄہہِ ووٚنمو، اس کے مطابق یہ شخص بے روزگار نہیں ہے جو گھر میں بیٹھ کے BC کھیلے گا، ڈریم الیون کھیلے گا، شارٹ کٹ ڈھونڈنے کے طریقے ڈھونڈ رہا ہے۔ یہ شخص بالکل بھی بے روزگار نہیں ہے۔ چاہے MA چھا کوٚرمُت، PG چھا کوٚرمُت، PhD چھا کوٚرمُت، کینٛہہ تہِ ڈگری چھا أمۍ کٔرمٕژ، اگر یہِ گرِ بِہِتھ بیکار چھُ بیٚہوان، کامہِ چھُنہٕ گژھان کینٛہہ، رۄپیَس 500، رۄپیَس 600، چھُنہٕ 200، 300، 400، 500، what so ever اس کو جو بھی ویج ملتا ہے، یہ وہ لینے کے لیے تیار نہیں ہے، یہ کام کرنے کے لیے تیار نہیں ہے، کیونکہ یہ شارٹ کٹس ڈھونڈ رہا ہے گھر میں بیٹھ کے، ٹھیک ہے؟ یہ امیر بننے کے خواب شارٹ کٹ میں ڈھونڈ رہا ہے۔ تو اکنامکس چھُنہٕ وَنان ییٚمِس شخصس بے روزگار کینٛہہ، یہِ شخص چھُ تیٚلہِ نابکار، بے روزگار نہ، یہِ چھُ نابکار، تِکیٛازِ یہِ چھُنہٕ کٲم کرنہٕ خٲطرٕ تیار کینٛہہ۔ اکنامکس چھُ وَنان سُے شخص چھُ بے روزگار یُس تیار آسہِ کٲم کرنہٕ خٲطرٕ، بیٚیہِ آسہِ کٲم کرُن لایق، مگر کٲم آسٮ۪س نہٕ ایویلیبل کینٛہہ، یہِ شخص چھُ بے روزگار۔ مگر یُس شخص گرِ بِہِتھ فینس تل بیٚہوان اوس وہراتس منٛز، آو ونٹر سیزن لوٚگ، یعنی آٹمن سیزن چھُ وٕنکیٚنس چلان، تہٕ وٕنکیٚنس تہِ چھُ اَمبٕرۍ سیزن حظ۔ اگر یہِ اَمبٕرۍ والنہِ گوٚو نہٕ کینٛہہ، یہِ بیوٗٹھ دۄہس فری فایر گِنٛدنہِ، یہِ بیوٗٹھ دۄہس پب جی گِنٛدنہِ، یہِ بیوٗٹھ what so ever کوئی بھی گیم کھیلہِ، یا یہِ بیوٗٹھ گرِ بیکار شۄنٛگِتھ روٗز، تیٚلہِ چھُنہٕ اکنامکس وَنان یہِ شخص چھُنہٕ بے روزگار کینٛہہ، یہِ چھُ نابکار، ٹھیٖک چھِ حظ؟ بے روزگار ووٚنمو مےٚ تۄہہِ سُے شخص۔ اور بے روزگار کُس شخص چھُنہٕ کینٛہہ؟ اکنامکس چھُ وَنان، دَپان بے روزگار چھُنہٕ سُے شخص کینٛہہ یُس کٲم کرُن لایق آسہِ، ییٚمِس کٲم ایویلیبل آسہِ، مگر کٲم کرنہٕ خٲطرٕ آسہِ نہٕ تیار کینٛہہ، سُہ شخص چھُنہٕ بے روزگار کینٛہہ۔ سُہ ووٚن مےٚ تۄہہِ، سُہ شخص چھُ تیٚلہِ نابکار، ٹھیٖک چھِ حظ؟ یُس أسۍ کٲشُر زیادٕ تر أسۍ کران چھِ، کٲشِر نوجوان چھِ مُختٔلِف چیٖزن منٛز مُبتلا، گرِ بیکار بیٚہوان چھُ، گیمن منٛز چھُ مُبتلا یا ڈرگس چھِ کران وغیرہ وغیرہ، جس وجہ سے وہ کام کرنے کے لیے تیار نہیں ہے۔ یا کٲشُر لڑکہٕ چھُ سونٛچان، مےٚ چھُ MA کوٚرمُت، BEd کوٚرمُت، PG کوٚرمُت، PhD کوٚرمُت، سُہ چھُنہٕ پرایویٹ جاب کرنہٕ خٲطرٕ تیار کینٛہہ، سُہ چھُنہٕ کُنہِ جایہِ مٔزوٗرۍ دۄہ کرنہٕ خٲطرٕ تیار کینٛہہ، سُہ چھُنہٕ کانٛہہ، مطلب، کانٛہہ پارٹ ٹایم ورک کرنہٕ خٲطرٕ تیار کینٛہہ، اور سُہ چھُ دعویٰ کران، بہٕ چھُس بے روزگار، بے روزگار، وہ بے روزگار نہیں ہے۔ According to economics, that person is not unemployed. اور بہٕ چھُس وَنان، کٔشیٖرِ اندر چھُنہٕ تیٖژ بے روزگٲری کینٛہہ، ییٖژ أسۍ سمجھان چھِ، تِکیٛازِ أسۍ چھِ پننِس پانس پانہٕ بے روزگار بناوان۔ تہٕ بے روزگٲری چھِ کٔشیٖرِ منٛز بیٚکہِ رنٛگہِ، لایک پلیٹ فارم چھِنہٕ میلان کینٛہہ، گورنمنٹ سکیٖمہٕ چھِنہٕ پرووایڈ کران کینٛہہ تَمہِ آیہِ، یا گورنمنٹ چھِ ان ایمپلایڈ جنریٹ کران کینٛہہ، یا سون پرایویٹ سیکٹر چھُنہٕ تَمہِ آیہِ کِہیٖنۍ کہِ سُہ کرِ اینگیج پانس سۭتۍ نفرن، سُہ کرِ مور اینڈ مور یِم سٹوڈنٹس یا ان ایمپلایڈ یوٗتھس چھِ، تِمن کرِ پانس سۭتۍ اینگیج۔ سُہ چھُنہٕ اَسہِ کینٛہہ، ایکسپوجر چھُنہٕ میلان کینٛہہ، پلیٹ فارم چھُنہٕ میلان کینٛہہ، یا پرایویٹ سیکٹر چھُنہٕ تیوٗت گرو کینٛہہ، یہِ ووٚنمو مےٚ تۄہہِ۔ تہٕ اَسہِ چھِ بے روزگٲری ہٹاونہٕ خٲطرٕ اَکُے علاج کہِ اَسہِ پَزِ مٔزوٗرۍ دۄہ، چاہے میلیا پارٹ ٹایم جاب، میلیا کُنہِ جایہِ 10,000، 15,000، ہمیں کام کرنا چاہیے، ہمیں کام کرنا پڑے گا، ہمیں کام کرنا چاہیے، ہمیں شرم نہیں آنی چاہیے اس بات میں کہ أسۍ چھِ کُنہِ جایہِ PhD کٔرِتھ، MA کٔرِتھ، BEd کٔرِتھ یِم جاب کران۔ یا آخر میں اتنا ہی بتانا چاہوں گا کہ اب ونٹر سیزن آنے والا ہے کہ اب بہت سارے جو ان ایمپلائڈ یوتھس ہیں، جو پڑھے لکھے ہیں، وہ گھر میں بیٹھیں گے۔ ہاں، تِم کرن گرِ وٕشنیرا، ٹھیٖک چھِ حظ؟ تِم بیٚہن گرِ کانٛگرِ تٔپِتھ، دۄہس بیٚہن مالچہِ وان بچن پٮ۪ٹھ، تِم بیٚہن دۄہس وان بچن پٮ۪ٹھ گٔلین کوچن منٛز، ہاں، بیٚہن شِنہٕ لڑٲے کرنہِ یا کانٛگرِ لڑٲے کرنہِ، ٹھیٖک چھِ حظ؟ تہِ چھُنہٕ کرُن کینٛہہ۔ اَمہِ سۭتۍ چھِ بے روزگٲری پانس، مطلب أسۍ پانے نٲلۍ ژھٕنان حظ۔ مگر بے روزگاری چھنہٕ کینٛہہ۔ میں اتنا ہی کہنا چاہوں گا کہ یوتھ سے کہ آپ نکلو، شرم کو سائیڈ میں رکھو، آپ کام کرو، چاہے مزدوٗرۍ پیٚیا کرٕنۍ، چاہے ژےٚ پارٹ ٹایم جاب پیٚیا کرٕنۍ، چاہے ژےٚ کینٛہہ تہِ پیٚیا کرُن، ژٕ کر، کماونہٕ خٲطرٕ کر۔ ژےٚ چھِ کماوُن، ژےٚ چھِ کانٛہہ تہِ ایکٹیویٹی کرٕنۍ، ژےٚ چھِ پونٛسہٕ کماوُن اور ژےٚ اکنامکس کٔری نہٕ ژےٚ کنسِڈر ان ایمپلایڈ کینٛہہ، بے روزگار کِہیٖنۍ۔ اور بے روزگٲری چھِ یِمے چیٖزو سۭتۍ ہٹان حظ۔ اگر ژٕ کٲم کرکھ، کانٛہہ تہِ کٲم کرکھ، یِمو چیٖزو سۭتۍ چھِ بے روزگٲری ہٹان، نہ کہِ بے روزگٲری یِوان۔ Thank you. تو چلو، آپ کو سمجھ میں آیا ہوگا بے روزگار کُس چھُ، کُس چھُنہٕ کِہیٖنۍ۔ تہٕ مےٚ کٔر کوٗشِش تۄہہِ سمجھاونُک، مےٚ کٔر کٲشِر پٲٹھی کَتھ، اگر بہٕ اِنگلِش پٲٹھۍ سمجھاوٕ، مے بی واریاہ سمجھاو نہٕ کِہیٖنۍ۔ تہٕ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کر وٕچھن والٮ۪ن ژٕ کر کٲم، ژٕ ژھٕن یہِ ویٖڈیو شِیر کٔرِتھ پننِس شِیر لِسٹ کِس دوٚیمِس نمبرَس پٮ۪ٹھ چھُے نا، سُہ چھُ دۄہَس زوٚو آسان ژاران، سُہ چھُ آسان دۄہَس زوٚو کران، بیٚیہِ چھُ زۄلہٕ کران دۄہَس۔ ژٕ کر تٔمِس یہِ ویٖڈیو شِیر، بہٕ وَنَے ژےٚ سُہ کَرِ کٲم، اِنشاء اللہ بے روزگٲری گژھِ ختم۔ اَسہِ کیٛاہ بے روزگٲری کَرُن؟ اَسہِ چھِ بے روزگٲری نٲلۍ ژھٕنمٕژ پانَس۔ بے روزگٲری چھِنہٕ نٲلۍ ژھٕنٕنۍ کینٛہہ، بے روزگٲری چھِ ہٹاوٕنۍ پانَے، پننہِ محنتہٕ سۭتۍ، پننہِ لگنہٕ سۭتۍ۔ کیٛاہ چھُکھ بے روزگار؟ کر video share. Thank you.